السلام علیکم ناظرین ہاٹی کشمیر کے صحت شمارس میں تہن میزبان سعید سمیع اللہ تو بیئن سن خصوصی مہمان ڈاکٹر سجاد محی الدین بے اکر تہ برو کن کی امپارٹنٹ کوائریز تہذن آز آنسر ڈاکٹر سجاد محی الدین صاحب بے اکر دین تو کی کوشچنز پرشن برو ولو کرو خیر مقدم پنس ازکس گیسٹس السلام علیکم سر وعلیکم السلام سر چونکہ تہ پانس تہ پتہ یہ زن حالات رو تم روز بالکل ڈفرنٹ اس پتم دون ترین ورین من وچ گوڈنک کوشچن اس بہان سر تہ پرسن کہ اس زن یہ اکڑ اٹیک وچ یوتا زیادہ زن انسیکٹ اٹیک گو سان باغن من زیادہ امک مین وجوہات کیا رو تعلق ونو اس یہ بڑ موضوع کوشچن تو اصل ٹائمس پہ کہ کم کریٹ خاص کر ٹونٹ انڈسٹری ست وابستہ ان کی پیسٹ ونان تر مجھے سنجو سکیل وولی ایپل ایپڈ یورپین ریڈ مائٹ ام لگاتار دن ڈیمیج اسن لگاتار پتہ پنس سپرے شڈولس مہند تدار خاطر تو وز وز ایڈوائزری اجرا کرت کنٹرول کر مگر یہ وچ پھلی پٹھے اس کمین ہند تھوڑا بدلاؤ وچ اگر وچو اس ام برو زیادہ بیمار ہند سکیب دباؤ یہ رود نا سکین یہ رود انسیکٹن ہند دباؤ خاص کر اگر وچو لیف رولر آو پھلی پٹھے یہ کینچن ایریا کور تم ڈیمیج تم پتن گئی اس مطلب ایفڈس گرین ایفڈس آئی امو تورن علاقن من چیزن مطلب کلین سان ڈیمیج تو بی روز ام لگاتار موجود نتیجہ کم کریٹ ان مطلب ام مطلب میجر پیسٹس کی مائنر پیسٹس اوتان اگر وچان خاص کر ایفڈ یہ مائنر پیسٹ یہ ام برو تری برو تر وری ٹریڈشنل آرچڈس خاص کر تمہن ٹاپ شوٹ کی پورشن ایفیکٹ گومت زمیندارس ونان کہ سپرے شڈولس من ریکمنڈیشنز ڈلی ڈارمنسی پہ تو تم تم سن کنٹرول گا تو زمیندارس اس الگ سپرے پیوان خاطر کرن کی مگر یہ موسلس من خاص کر کلائمیٹ چینج گئی موسلس من بدلاؤ آو تھی وچو مارچ پہ کوتا ٹیمپریچر رو مطلب گڈت سٹاٹ سی گو ٹیمپریچر ریز پہ اس ہیومڈیٹی بٹے ہوا من رتوبت نمی روز تو ام ہیومڈ کلائمیٹ سی ملیا کیا انسیکٹ ان گھر کنجینیل مطلب اس موفق انوائرمنٹ سہ انوائرمنٹ مول یہ ان اصل تو کیا کلائمیٹ کس فارمس من یا رتوبت ہوا من تم سن کیا ان گروتھ اس مطلب نسل کشی کرنس من تک ملیا ان مدد بیسان فیکٹر مطلب یس یس بہ ایڈ کرن کہ مطلب اگر وچو یورپین ریڈ مائٹ یا وچو ایفڈس ام سکنگ ٹائپ رس پن من چہان تو ان مطلب فیکٹرس ان سن کی مطلب وچو اگر یوریا کھاد مطلب خاص کر گھر زیادہ نائٹروجن فٹلائزر گھن زیادہ سکولنسی بڑھ تو نتیج کیا نیر اہد مطلب اس ان ملٹیپلیکیشن ان گروتھ کرنس مس ان نشل نسل کشی کرنس من تک مدد ملان اس لیے پہ زمیندار بس اخ ڈوز بیلنسڈ ڈوز اف اس کھادن ہند استعمال کر وچان اکثر مطلب کہ یہ بوڑ بار سائنس یہ کھادن ہند مطلب ات پہ ڈپارٹمنٹ یونیورسٹی من مطلب باضابطہ بن مطلب یا ڈپارٹمنٹن من مگر زمیندار بوئس مطلب مطلب بغیر ایڈوائزری بغیر ڈوزیج پائی آسان تو نتیج کیا نا کن سات یوریا کھاد مطلب سکولنسی بڑا ام سن رپروڈکٹو گروتھ کم گھان ویجٹیٹو گروتھ اس لائر ملان کلس تو یہ ایفیکٹ تھی وچو ام ٹاپ پورشن پہ اس نو گروتھ نا کچھ آسان گھان تک مز رس اس کڑنس من بیس مطلب لگاتار دوان ہند استعمال کور نمن ورین ووت اس کر مطلب یہ ازک یوت کی مطلب بایولوجیکل کنٹرول اس حیاتیاتی کنٹرول اس خدا پان نیچرل کنٹرول اس تھومت ام کم کر ات من دوس تو کم پریت کن کمس مطلب اس خدا کائنات بیلنسڈ آمس اتنی ہاری کنس دت گھنہ کہ کم روزے سہ آ فری
یِتھ کٔنۍ اِنسانن تہِ چھِ پَتہ آسان مطلب مُختٔلِف قٕسمٕکۍ بیمارِ لَگان یا مُختٔلِف تاکہِ پاپُلیشن یہِ چھُ اکھ نیچرل لا. یِتھٕے کٔنۍ چھِ کیٚمۍ کرٛیٖرن تہِ خۄدایَن تھٲومٕتۍ پَنُن پَنُن کَنٹرول یا فُڈ چین مینٹین کرنہٕ خٲطرٕ بیلَنسٕڈ یہِ اِکالجِکل سِسٹم بیلَنس تھاونہٕ خٲطرٕ. ییٚمہِ ساتہٕ أسۍ کران چھِ دَوہَن ہُنٛد اِستعمال مطلب اِنڈِسکرٛمنیٹلی یہِ مطلب کہِ کانٛہہ لِمِٹ چھَنہٕ آسان اَسہِ کٔژ سپرے کَرو کَر کَرو مطلب کٔژ کیٚمۍ گژھن آسٕنۍ, یہِ چھُ اکھ مطلب تَمہِ سۭتۍ کیاہ چھُ گژھان یِم اَسہِ دوست کیٚمۍ چھِ یِم نیچرل اینمی چھِ یِم پرٛیڈیٹٲرٕس چھِ اَسہِ تِم گٔے ختم وارٕ وارٕ. ییٚمہِ ساتہٕ نیچرل کَنٹرول ووٚتھ یہِ کیٚم کرٛیٖر یہِ چھُ گژھان پَتہٕ نٔتیٖجہٕ نیران کہِ أمِس چھُنہٕ کانٛہہ دَباو روزان, یہِ چھُ ہیٚکان پَتہٕ مَلٹِپٕلاے آسٲنی سۭتۍ کٔرِتھ, أمِس چھُنہٕ کانٛہہ نیچرل کَنٹرول روزان. سُہ تہِ چھُ اکھ فیکٹر کہِ دۄہ کھۄتہٕ دۄہ چھُ پَتہٕ مطلب کیٚمٮ۪ن کرٛیٖرن ہُنٛد. برونٛہہ اَگر تُہۍ وٕچھو مطلب سٹاٹس ٲسۍ نہٕ آسان زیادٕ دَوہَن ہُنٛد اِستعمال کیٚنٛہہ, مَگر اَکثر ٲسۍ زٔمیٖندار وَنان اَسہِ حظ اوس کَنٹرول روزان ٹھیٖک. تِمن دۄہَن اوس نیچرل مطلب یُس کَنٹرول اوس یہِ اوس بَڑٕ اَصٕل پٲٹھۍ کٲم کران, مَگر اَسہِ یِم زہریٖل کٔرۍ اَسہِ لگاتار. حالانکہِ أسۍ اَگر وٕچھو سپرے شڈوٗلَس منٛز چھِنہٕ أسۍ تیٖتیاہ تھاوان, اَگر أسۍ وٕچھو مطلب پَنٕنِسٕے سپرے شڈوٗلَس منٛز زٕ ایسینشَل سپرے چھِ أسۍ دِوان فروٗٹلیٹ سٹیج پٮ۪ٹھ یَتھ پی سایز فروٗٹَس پٮ۪ٹھ تہٕ بیٚیہِ چھِ أسۍ دِوان فروٗٹ ڈیولپمینٹ سیکنڈ سٹیجَس پٮ۪ٹھ. مطلب یِمن أسۍ وَنان چھِ نہ زٔمیٖندار بٲیِس اَتَس کٔرِو تُہۍ کُل ہُم یِم اَسہِ مُختٔلِف قٕسمٕکۍ کیٚمۍ کرٛیٖر چھِ سٹیجِز چھِ, اَسہِ چھِ پاے آسان کہِ کیٚمیُک لایف سایکل کر چھُ, ایگ سٹیجَس منٛز کُس چھُ, لاروَل سٹیجَس منٛز کُس چھُ, تَوَے چھِ أسۍ زٕ ایسینشَل سپرے. مگر سون کیٚمِل بوے چھُ مےٚ چھِ فون کال رٔسیٖو لگاتار گژھان دۄن کیٚمٮ۪ن پٮ۪ٹھ, أکِس کیٚمِس پٮ۪ٹھ اکھ پَنہٕ ؤتھٕر ترٛاوان پَتہٕ لیکھان سۭتی ٹرٛیٖٹمٮ۪نٛٹ کیٛاہ. پَتہٕ چھُس بہٕ تِمَن وَنان تُہۍ ؤنِو مےٚ گۄڈٕ اِنسِڈَنٕس اَمیُک دَباو اَمیُک سٹیٹَس کیٛاہ چھُ, یہِ کوتاہ کَنٹرول کٔژَن کُلٮ۪ن چھُ, تَمہِ پَتہٕ ہٮ۪کو أسۍ رِکَمنٛڈ کٔرِتھ اگر اَسہِ باسہِ کہِ یہِ چھِ تھرٛش ہولڈ یُس لٮ۪وَل چھُ آسان مطلب اَکثر ٲسۍ نُمَن ؤرۍیَن تہِ یُس مےٚ وُنۍ عرض کوٚر یہِ اوس آسان برونٛہہ تہِ ٹاپ کٮ۪ن لَنجَن, مگر أسۍ ٲسۍ نہٕ رِکَمنٛڈ کَران ایڈِشنَل سپرے کینٛہہ. مگر ییٚمہِ ساتہٕ وۄنۍ کُل گوٚو اِنوالو یُہُس گٔے مطلب بہٕ کَرٕ نہٕ تَتھ تہِ اِنکار کینٛہہ کہِ واریاہَن علاقَن منٛز گوٚو صحیح, تَوَے پیوٚو اَسہِ مطلب یُس پَتہٕ یِم اِنسیکٹِسایڈ یِم چھِ پَتہٕ ریزِسٹَنٕس تہِ ڈیولَپ گژھان. مطلب بہٕ دِمہٕ یِتھ کٔنۍ ریزِسٹَنٕس أکِس مطلب کٲشِر مِثالہِ منٛز تہِ, بہٕ اگر بہٕ پنٛنِس زٔمیٖندار بٲے سَمجاو, برونٛہہ اوس کَلہٕ دود کَران, لیٚدرِ مُشکا ٲسۍ مَتھان, پَتہٕ اوس کَلہٕ دود دَپان ٲسۍ ہے پیرَسٹٕمال چھِ کھیٚیِو سا, پَتہٕ ٲسۍ دَپان ہے وۄنۍ یا مطلب آز چھِ ڈولو باقٕے دَوا کَران اِستعمال. دۄہ کھۄتہٕ دۄہ یُس ریزِسٹَنٕس چھِ گژھان یِمَن ہُنٛد یِمَن مطلب یِمَن کیٚمٮ۪ن خاص کَر یُس بہٕ وَنان چھِ, سُہ چھِ پَتہٕ مطلب ییٚمہِ ساتہٕ اِنڈِسکرٛمنیٹ یوٗز آف اِنسیکٹِسایڈ أسۍ کَران چھِ تہٕ ریزِسٹَنٕس قوت مُطابِق یِم چھِ پَتہٕ مطلب گژھان یِمَن دَوہَن ہٕنٛدۍ عٲدی تہٕ یِم چھِنہٕ پَتہٕ مَران کینٛہہ. سَر, اَکثر زٔمیٖندارَن ہُنٛد وَنُن چھُ ییٚمہِ ساتہٕ زَن أسۍ اِنسیکٹسایڈ سُپرے چھِ کَران تہٕ یِہُس وٕچھِو واریاہ کہِ یِم تہِ زَن اِنسیکٹسایڈ تِمو سُپرے کٔرۍ, تَمہِ پَتہٕ چھِ اَکثر زٔمیٖندار سُنٛد یہِ کوسچن آسان کہِ مےٚ حظ چھِ یِوان مایِٹ, اَتھ کیٛاہ کَنیکشَن چھُ پانہٕ ؤنۍ؟ ییٚمہِ ساتہٕ أسۍ سُپرے چھِ کَران اِنسیکٹسایڈ تَمہِ پَتہٕ کیٛازِ چھِ مایِٹ گژھان جلدی اِظہار؟ بیسِکلی یوٗتاہ مطلب مےٚ ووٚن وُنۍ اوسُس بہٕ عرض کران کہِ مطلب یُس ییٚمہِ ساتہٕ أسۍ اِنسیکٹسایڈ تیوٗتاہ تِم چھِنہٕ مطلب رِلیشن آمٕژ ساینسی طور وَننہٕ کینٛہہ, وۄنۍ مگر زٔمیٖندار سُنٛد تجرُبہٕ اَگر أسۍ وٕچھو مطلب اگر أسۍ اِنسیکٹسایڈ کُنہِ جایہِ چھِ چھَکان, اگر اوٚتانۍ مایِٹ آسہِ ہے کَنٹرولَس منٛز, اگر اَتھ آسہِ ہے اِنس مطلب پَنُن نیچرَل اینمی اَتَس موٗجوٗد یا کانٛہہ چیٖز, سُہ نیچرَل اینمی آسہِ مطلب ڈیمیج گژھان, تَمیُک نیچرَل کَنٹرول آسہِ ختم گژھان, مے بی تِمَن مطلب جایَن آسہِ پَتہٕ ہٮ۪کان یہِ پاپُلیشَن یُس چھُ مایٹَن ہُنٛد یہِ آسہِ بَڑان. کیٛازِ نیچرَل اینمِیَن ہُنٛد ووٚن مےٚ یہِ چھُ کٲفی رول, مطلب اگر پاپُلیشَن لوَر لٮ۪ولہِ پٮ۪ٹھ آسہِ یُس نیچرَل کَنٹرول آسہِ تَتَس چھِ نیچرَل کَنٹرول پَنٕنۍ کٲم کَران, ییٚلہِ پاپُلیشَن پَتہٕ بَڑِ یا نیچرَل اینمی کَم گژھن ختم گژھن, تَتَس چھِ چانٕس کہِ یِم اَسہِ پَتہٕ باقٕے کیٚمۍ کرٛیٖر چھِ تِم چھِ پَتہٕ مطلب بَنان میجَر پیسٹٕس, یا تِمَن ہُنٛد دَباو یا تِمَن ہُنٛد گروتھ یا تِمَن ہٕنٛز رِپروڈَکشَن چھِ بَڑان. یعنی سَر, أسۍ وَنو یہِ کہِ ییٚمہِ ساتہٕ زَن أسۍ اَکھ اِنسیکٹسایڈ سُپرے چھِ کَران, سُہ چھُنہٕ خٲلی تٔتھۍ یوت اِنسیکٹَس مارَن کینٛہہ ییٚمہِ خٲطرٕ اَسہِ سُہ سُپرے چھُ کوٚرمُت آسان, باقٕے یِم سٲنۍ دوس اِنسیکٹَس تہِ چھِ آسان سُہ چھُ تِمَن تہِ ماران, یُس زَن کھٮ۪وان اوس أمِس ریڈ مایٹَس, ییٚمہِ ساتہٕ سُے موٗد تہٕ ریڈ مایٹِک پاپُلیشَن بَڑے پانہٕ. ییٚمہِ ساتہٕ أسۍ کوٗشِش چھِ کَران سُپرے شڈوٗلَس منٛز یِم سٲنۍ چھِ آسان أسۍ چھِنہٕ یہِ مطلب یُتُے یوت کینٛہہ, ییٚمہِ ساتہٕ أسۍ اَتھ ٹیسٹ چھِ کَران کینٛہہ مطلب اِنسیکٹسایڈَن ہُنٛد چھِ أسۍ گۄڈٕ وٕچھان اِفیکٹ اُہُنٛد اَثر انداز کیٛاہ چھِ سانٮ۪ن نیچرَل اینمیٖز منٛز, نَتہٕ چھِ اَسہِ واتان واریاہ
کَمپٔنین ہُند مُختٔلِف قٕسمٕکۍ یِم زہریٖل یِمن أسۍ ٹیسٹ چھِ دَپان کٔرِو، مَگر سٲری چھِنہٕ ضروٗری پاس گژھان، کیٚنٛہہ پیرامیٖٹٲرٕس چھِ آسان بَیو ایفِکیسی آن نیچرل مطلب اینمیٖز، کہِ نیچرل اینمی ما گژھان چھِ زیادٕ ہِٹ، تَتس چھِنہٕ أسۍ کُنہِ ساتہٕ تِم رِکَمنٛڈ کران کِہینۍ، تَوے کہِ کیازِ نیچرل اینمیٖز منٛز گژھِ نہٕ مطلب تِم دوست کیٚنٛہہ، تِم گژھن نہٕ زیادٕ ہِٹ گژھٕنۍ. وۄنۍ ییٚلہِ نہٕ زٔمیٖندار بٲے پَنٕنہِ مرضی پٮ۪ٹھ پانے چھوٚکھ یُس دوا أمِس بازرَس منٛز میلیو یَتھ نہٕ ایفِکیسی ٲس وٕچھنہٕ آمٕژ یا کیٚنٛہہ چیٖز اوس آمُت کرنہٕ، نٔتیٖجہٕ ہیٚکہِ نیٖرِتھ کہِ تَمہِ سۭتۍ ہیٚکہِ اَثر اَنداز گٔژھِتھ سون نیچرل اینمی. سَر اگر بہٕ پٔتمہِ ؤریِچ کَتھ کَرٕ، پنٛنہِ گامٕچ کَتھ کَرٕ، پنٛنہِ ایریِہٕچ کَتھ کَرٕ، اَکھ زہریل ٲسۍ أسۍ کَران تہٕ پَتہٕ ییٚلہِ زہریل کٔرِتھ ٲسۍ موسٹلی وَنان یہِ کہِ ہے وۄنۍ گژھو نہٕ باغَس منٛز کَم سے کَم ہَفتَس ٹُو 10 دۄہَن کینٛہہ، زہریل کوٚر اَکھ خوف اوس بیٚہوان. یِہُس گٔے ایفِڈ گۄڈنِکۍ پٮ۪ٹھٕے لُکو کٔرۍ زہریل تہِ یِمٕے سٲنۍ ٹرٛیڈِشنَل زہریل چھِ، یعنی کٕلوروپایرِفاس چھُ، ڈایمِتھوایڈ چھُ، کُینَلفاس چھُ، یِمو کٔر نہٕ تِتھ پٲٹھۍ کٲم کینٛہہ. أسۍ ٲسۍ سُپرے ٲسۍ مطلب یِم کَران تہِ مگر کانٛہہ رِزَلٹا درٛاو نہٕ تیوٗتاہ اَصٕل کینٛہہ. تہٕ پَتہٕ یِم تَمہِ پَتہٕ یِم چاہے سُہ کاسٹن ایڈوایزری دِژ یا باقٕے سوشل میٖڈیاہَس پٮ۪ٹھ لیوٚکھ واریاہو کہِ ہے یِم یِم دوا کٔرِو، چاہے اِمڈا کٕلوروفِڈ اوس، تھایو کٕلوروفِڈ اوس، بیٚیہِ تہِ اوس کینٛہہ، تِمو سۭتۍ گٔے پاپلیشن کَنٹرول. مگر بیٚیہِ سُہ سُپرے کٔرِتھ تہِ چھِ لُکھ وَنان کہِ وِد اِن 7 ڈیز 8 ڈیز چھِ بیٚیہِ تہِ گژھان اَسہِ ایفِڈ یِوان. وجوٗہات کیاہ گٔے یِم سٲنۍ ٹریڈِشنل دوا ٲسۍ تِمو؟ مےٚ کوٚر عرض گۄڈنٮ۪تھ یُس اَسہِ سپرے شیڈوٗل یہِ چھِ أسۍ ایڈوانسس منٛز، یہِ چھُ اَسہِ آسان یُس نۄمَن ؤرۍین ہٕنٛز ایٚکٕسپیٖرینس ٲس یا اَسہِ یُس سٹیڈی چھِ أسۍ کران مطلب کیٚمٮ۪ن ہُنٛد لگاتار ؤریُک، مطلب اُہُنٛد ؤتیٖر یِم کِتھ کٔنۍ چھِ، کُس کار آو، کِتھ کٔنۍ چھِ یِوان، کیاہ پاپُلیشن، تٔتھی بُنیادَس پٮ۪ٹھ چھِ أسۍ سپرے شیڈوٗل کران. یُس یُس اَن ایٚکٕسپیٚکٹِڈ کیٚنٛہہ چینجِز آیہِ، یُس مےٚ عرض کوٚر کہِ کٕلایمیٹ تہِ بَدلیو بِلکُل، یہِ اوس نہٕ اَمہِ آیہِ پَکان کیٚنٛہہ، یا ہواہَس منٛز یُس دَم روٗد، نٔمۍ ہیوٗمِڈِٹی روٗز، اَمہِ سۭتۍ گٔے مطلب چینجِز یِم مےٚ ووٚن، یِم ماینَر پیسٹ یِمن خٲطرٕ حالانکہِ أسۍ سپرے شیڈوٗل بَناوان تہِ چھِنہٕ کِہیٖنۍ، تِم گٔے کَنوٲٹ اِن ٹوٗ میجر پیسٹٕس. تَمہِ کہِ موٗجوٗد مطلب اگر کیٚنٛہہ اَسہِ مطلب اِنسیکٹسایڈٕس ٲسۍ کٔرمٕتۍ آلریڈی، تۄہہِ ووٚنوُ ڈایمِتھوایڈ یا رو یِم یا کٕلوروپایرِفاس یا کُینَلفاس، یِمو اگر کُنہِ جایہِ کٲم کٔر نہٕ کیٚنٛہہ، تَوَے پے یوٗنِسٹری بَدلہٕ پَتہٕ ایڈوایزری کٔر چینٛج کہِ اگر کٲنٛسہِ زٔمیٖندار بٲیِن اَسہِ چھِنہٕ تَتَس مطلب أسۍ چھِ باضٲبطہٕ مطلب سون یوٗنِسٹری فیٖڈ بیک رَٹان، یِم تہِ اَسہِ آیہِ فیٖڈ بیک کہِ کُنہِ جایہِ ووٚن فارمَرو کہِ اَسہِ کوٚر نہٕ أمۍ کَنٹرول کیٚنٛہہ، یوٗنِسٹری روٗز نہٕ ایڈامٮ۪نٛٹ نہ تُہۍ چھِکِو توتہِ یِہوٚے، اَسہِ کٔر پَتہٕ رِکَمنٛڈ نٔے اِنسیکٹسایڈٕس مطلب یِم نِیونِکوٹِنایڈٕس یِم چھِ مطلب تھایو کٕلوروپِڈ، اِمِڈا کٕلوروپِڈ، یِم کٔرۍ پَتہٕ یوٗنِسٹری مطلب ییٚلہِ فارمَرَن شِکایت آیہِ اَسہِ کٔر نہٕ کٕلوروپایرِفاس یِمو یا کیٚنٛہہ چیٖز. یُس یہِ ایفِڈَن ہٕنٛز پاپُلیشَن یہِ چھِنہٕ مطلب تیٖژاہ کہِ سَہل، یہِ چھِ بَڑٕ یُس اَتھ چھِ آسان یہِ رِپروڈَکشَن ریٹ، یہِ چھِ واریاہ کٲفی تعدادَس منٛز بَچہٕ کٔشی کَران، خاص کَر مطلب پارتھوجینِک موڈ آف رِپروڈَکشَن یُس اَتھ چھِ، یہِ چھِ مطلب کٲفی تعدادَس منٛز اَکھ اَثر چھِ گژھان کُنہِ ساتہٕ، مطلب ییٚمہِ ساتہٕ کیٚنٛہہ مطلب اَسہِ کُنہِ جایہِ کٔر پاپُلے دَوا چھوٚکھ یا کانٛہہ کوٚر یا کانٛہہ ایریا گوٚو نہٕ اِنوالو کیٚنٛہہ، تَتھ آو نہٕ دَوا کیٚنٛہہ، تَتَس ٲس کالنی یا مطلب بُتھِ بُتھِ مطلب یُس یہِ بَڑیٛاے یِمو لۄکٹیو کیٚمو سۭتۍ، یا یِم موٗدۍ کیٚنٛہہ معموٗلی پاپُلیشَن تہِ اگر بَچٲمٕژ آسہِ، یِم چھِ بیٚیہِ رِپروڈَکشَن کَران وِد اِن نو ٹایم، چھِ بیٚیہِ یِم کُلِس مطلب جَمپ کَران. مطلب یہِ چھِ تَوَے چھِ یہِ مطلب ہولِسٹِک ایٚپروچ، یہِ گژھِ نہٕ یِن مطلب مطلب أکسی ساتہٕ گژھِ نہٕ ختم کیٚنٛہہ، پیسٹ ایراڈِکیٹ کَرُن چھُنہٕ سَہل کَتھ آسان کیٚنٛہہ، تہٕ مطلب یہِ مَنیجمینٹ چھُ وۄنۍ آیندٕ خٲطرٕ تھاوٕنۍ وۄنۍ مطلب یُس اَسہِ نوٚو سیٖزَن یی. آز سیٖزَن چھُ تقریٖباً وۄنۍ یِہوٚے اَگستُک یُس رٮ۪تھ أسۍ مانو، اَتھ منٛز روزِ مایٹ ہُنٛد یا ایفِڈُک تھوڑا دَباو، مگر گژھِ وۄنۍ ڈاوُن فال 3rd week of August پٮ۪ٹھ چھُ پَتہٕ یہِ پاپُلیشَن یُس یہِ گرٛوتھ چھِ اُہُنٛد آسان یہِ چھِ مطلب کَم گژھان. مگر یُس وَننُک یوٚتَس مقصد چھِ کہِ مطلب اَسہِ یُس آیندٕ خیال، پاپُلیشَن بِلڈ اَپ چھُنہٕ اَسہِ دیُن گژھنَے، مطلب اَگر أسۍ وٕچھو مطلب ایفِڈ ووٚنوُ تۄہہِ، أسۍ کَرو کوٗشِش کہِ ژوٗنٛٹھۍ والنہٕ پَتَے کَرو أسۍ کانٛہہ کَنٹیکٹ اِنسیکٹسایڈ کٕلوروپایرِفاس یہِ، تاکہِ یُس ایٚگ پاپُلیشَن چھِ سُہ گژھِ ہِٹ. مطلب یہِ چھِ اَسہِ أزکہِ پٮ۪ٹھ وۄنۍ نیٚمے سیٖزنہٕ پٮ۪ٹھ بیٚکہِ ؤری خٲطرٕ کَرٕنۍ تیٲری، مطلب یِتھَے کٔنۍ أسۍ یُس پَتہٕ ڈِلے ڈارمنسی، اَکثر جایَن اوسُس بہٕ کٲنٛسہِ پَتہٕ وَنان ہے ژےٚ چھِ یَتھ ڈِلے ڈارمنس، نہ حظ تَمہِ دۄہ حظ پیوٚو روٗد، ہُہ حظ گوٚو، یہِ حظ نہ حظ ہیوٚک نہٕ کٔرِتھ، کیٚنٛہہ پرٛابلِمٕز آیہِ،
تِمن باغ والٮ۪ن باین تِمن کٔمۍ گرورن چھِ زیادٕ یِم اِفیکٹ گژھان یِمن یہِ ڈِلے ڈارمنسی اویلہٕ چھِنہٕ ہٮ۪کان کٔرِتھ کِہینۍ. بیٚیہِ چھِ مطلب أسۍ چھِ مطلب یتھ سپرے شڈوٗلس منٛز أسۍ چھِنہٕ اِنسیکٹ سایڈ یا زہریلے دِوان کیٚنٛہہ, أسۍ چھِ کیٚنٛہہ اویلٕز تہِ تھاوان ایز سمر سپرے اویل تہِ تھایمٕژ چھِ سپرے شڈوٗلس منٛز. یہِ اگر روٹیشنس منٛز کرہاو أسۍ چھِنہٕ مطلب عٲدی بناوو نہٕ کیٚنٛہہ. کلورو پایرِ فاس یا ڈایمہِ تھٲیِتھ ووٚنوٕ تۄہہِ کیٚنٛہہ مُشکِلات آیہِ کُنہِ ساتہٕ, مگر یِم باقٕے چھِ سَمر سپرے اویِل یُس اَسہِ چھِ 750 ml/100 L آف واٹر رِکَمنٛڈ کَران چھِ, سُہ ہیٚکہِ ایفِڈٕس تہِ مایٹٕس تہِ تہٕ بیٚیہِ تہِ یِم کیٚمۍ کرٛیٖٹ چھِ تِمَن تہِ کَنٹرول کٔرِتھ. یِتھ کَنَن چھُ اَسہِ ہولِسٹِک مطلب یہِ چیٖز چھُ اَسہِ اَسہِ اَکھ آیڈیا دِوان کہِ اَسہِ چھُ وۄنۍ مطلب دۄہ کھۄتہٕ دۄہ پانَس منٛز کۭژاہ چینٛج چھِ اَنٕنۍ, مطلب اَکھ تجرُبہٕ چھِ میلان. مطلب اِن وَن گوٚو یِم چھِ آسان سَڈَن چینجِز یِم اَسہِ یِوان چھِ اِنسیکٹ اَچانک آو, یہِ چھِنہٕ اَسہِ آسان پاے ہُتہِ مارچَسٕے منٛز کِہیٖنۍ کہِ یُہُس ہَسا یہِ ایفِڈ ییٚمیُک پاپُلیشَن آسہِ نیٚمہِ آیہِ. لیٖف رولرُک مطلب وٕچھِو تۄہہِ, سُہ تہِ اوس نہٕ کانٛہہ آیڈیا مطلب منٛز. أسۍ ٲسۍ کَران یِم اَسہِ کی پیسٹَس اوس تِمَن خٲطرٕ ٲسۍ أسۍ زیادٕ فوکَس کَران, مطلب سَنجو سِکیل ووٚن مےٚ مطلب یہِ اوس واریاہ تعدادَس منٛز روزان. مگر یُس اَسہِ وۄنۍ روٗد باغوان بٲیِس تہِ مطلب یِم چھِ یِمَن تہِ پَزِ وۄنۍ مطلب احتیاط سان تہٕ بَڑٕ مطلب وۄنۍ روٗد وٕچھِنۍ سون زٔمیٖندار بوے سُہ کیٚنٛہہ کہِ یہِ ہیٚکہِ نہٕ وٕنکیٚنَس چھِ أمِس مطلب گَرَس منٛز چھِ سٲری پَڑا لیکھا, وٕنکیٚنَس چھِ روزمَرہ مطلب یِم ایڈوایزٔری یوٗنیورسٹی یا کرٛشی وِگیان کینٛدرا یا ڈِپاٹمٮ۪نٛٹ آف ہاٹِکَلچَر لگاتار چھِ اِن ٹَچ, پانہٕ ما کٔرِن یِم کِہیٖنۍ مطلب یِم ٲسِنۍ مَشوَر نِوان. یِم ایٚکٕسپٲٹٕس چھِ فیٖلڈ عملہٕ چھِ کُنہِ تہِ ڈِپاٹمٮ۪نٛٹُک یا کے وی کے چھِ, نٔتیٖجہٕ کیٛاہ نیرِ کہِ مطلب اَکھ صحیح اٮ۪ڈوایزٔری گژھِ. نَتہٕ چھِ اَکثر مطلب مےٚ چھِ لگاتار یِمَے فون یِوان ییٚمہِ ساتہٕ أمۍ کیٚمِل بٲے چھِ آسان کوٚرمُت سپرے, یہِ چھِ پَتہٕ مےٚ وَنان ترٛیٚیہِ دُہۍ وٲژ گوٚو یہِ یِتھ کَنَن. یا یُس تۄہہِ ووٚنوُ وۄنۍ کہِ اٮ۪فٮ۪کٹَن ٲسِنۍ ہاوان زیادٕ کِہیٖنۍ, اَتھ چھِ اَکھ وجہ بیٛاکھ تہِ کہِ یِم مِکسِنٛگ چھِ کَران, مطلب یِم چھِ فنٛجہِ سایڈ تہٕ اِنسٮ۪کٹ سایڈ رَلاوان, نٔتیٖجہٕ کیٛاہ چھِ نیران ڈایلوٗشَن ییٚمہِ ساتہٕ گوٚو, ییٚمہِ ساتہٕ اَکھ کیٚمِکَل رَلیو یوٗنیورسٹی چھِنہٕ کَران کَمپیر مطلب یِمَن اِجرا کیٚنٛہہ مِکسِنٛگ منٛز, تَمہِ ساتہٕ چھِ ہٮ۪کہِ کُنہِ ساتہٕ گژھان اِفٮ۪کٹ یُس آسان چھُ کُنہِ کیٚمِکَلُک سُہ چھِ کَم گژھان. تہٕ سُہ تہِ وَنو أسۍ کیٚمَن دار کیٚمِل بٲیِس تہِ یِم مِکسِنٛگ ٲسِن یوٗتاہ تہِ مطلب اٮ۪وایڈٕے کَران تاکہِ یُس یہِ اَثر یِمَن ہُنٛد روزِ کیٚمٮ۪ن مطلب دَوہَن ہُنٛد سُہ ہیٚکہِ بھرپوٗر روٗزِتھ. سَر وٕنکیٚس یُس زَن موسم چھُ آلٹرنیریا تہِ چھُ کٲفی بَڑان یا تَمہِ خٲطرٕ چھُ کَنوینِیَنٹ کَنڈِشَنٕز کہِ اگر روٗد پیٚیہِ باقٕے چیٖز گژھِ یِم تَمہِ خٲطرٕ کَنڈِشَنٕز پرٛیویلِنٛگ چھِ آسان تِم چھِ واریاہ اَصٕل وٕنکیٚس, تہٕ مایِٹ تہِ چھِ. تہٕ أکِس زٔمیٖندارَس اگر وۄنۍ سُپرے آسہِ کَرُن وٕنکیٚس کٮ۪ن مطلب اگر أسۍ آز وٕچھو 24 جُلاے چھُ آز, کۭژاہ مایِٹ پاپُلیشَن گژھِ آسٕنۍ أمِس کہِ أمِس چھُ تیٚلہِ ضوٚرَتھ یہِ کَرِ مایٹہِ خٲطرٕ سُپرے؟ اَصٕل سوال ووٚنوُ تۄہہِ, مےٚ چھِ یِتھ کوسچن یِوان دۄہے, مےٚ حظ چھِ زٕ مایِٹ, مےٚ حظ چھِ ترٛےٚ مایِٹ, بہٕ کَرٕ حظ سپرے یا کانٛہہ چیٖز. آز مطلب یُس گۄڈٕنٮ۪تھ وٕچھو أسۍ مطلب یُس اَمِکۍ سِمٹَمٕز چھِ, مطلب یُس اَکھ عام دار زٔمیٖندار بوے چھِ مطلب یہِ کِتھ کٔنۍ ہیٚکہِ مایٹ ہُنٛد پہچان, کیٛازِ مایِٹ چھِ یہِ چھِ سَکِنٛگ ٹایپ, یہِ چھِنہٕ اِنسیکٹ کیٚنٛہہ, یہِ چھِ مایِٹ, مُشابہت چھِ أمِس اَتھ اِنسیکٹَس سۭتۍ. تہٕ یہِ چھِ مطلب یہِ کیٛاہ کَران, یہِ چھِ سٮ۪ل یُس جوٗس چھُ آسان کَنٹٮ۪نٛٹٕس یا کُلوروفِل یہِ چھِ کَران, نٔتیٖجہٕ کیٛاہ چھِ نیران, برٛونزِنٛگ چھِ گژھان کُلِس, سُہ مطلب لَش گرٛیٖن چھِنہٕ روزان کیٚنٛہہ, کَلَر چھِ فیڈ گژھان. دوٗرِ ہیٚکہِ اَکھ زٔمیٖندار بوے ؤنِتھ کہِ أمِس اَتھ چھِ مایٹہِ ہُنٛد دَباو سِمٹَمو سۭتۍ, کیٛازِ پَتہٕ ییٚمہِ ساتہٕ لگاتار یہِ روٗز اَتہِ تہٕ یہِ نٔتیٖجہٕ چھِ گژھان پَتہٕ چھِ اَتھ مطلب کَلرٕے گژھان ٹوٹلی چینٛج تہٕ برٛاوُن گژھان, یہِ چھِ پٮ۪وان ؤسِتھ. تَمہِ سۭتۍ کیٛاہ نیرِ, ییٚمہِ ساتَن کُلِس پانہٕ مۄکلیو پُہَن پَن گوٚو اِفٮ۪کٹ تہٕ یُس فوٹو سِنتھِک ایٚکٹِوِٹی سۄ چھَنہٕ گژھان کیٚنٛہہ, ژوٗنٛٹھ سایز روزِ کَم, کالٹی ژوٗنٛٹھِس سُہ تہِ گژھِ ختم, بیٚیہِ نٔتیٖجہٕ کیٛاہ نیرِ, یِم بَڑٕ سَفر فار نٮ۪کٕسٹ اِیَر تِم تہِ گژھن مُتٲثر, نٮ۪کٕسٹ اِیَر تہِ ہیٚکہِ اَسہِ مطلب اَثر انداز گٔژھِتھ. تہٕ وۄنۍ چھِ مطلب یُس مےٚ ووٚن کہِ سپرے شڈوٗل یُس چھُ اَسہِ, اَتھ چھِ اَسہِ ڈِلے ڈارمنسی پٮ۪ٹھٕے کَران, یہِ تہِ اوس اَسہِ کی پیسٹنٕے منٛز یِوان ماننہٕ, تہٕ لِہٰذا اَتھ تہِ ٲسۍ اَسہِ تھٲومٕتۍ مطلب باضٲبطہٕ ڈِلے ڈارمنسی ٲسۍ أسۍ وَنان سِٹیج پٮ۪ٹھ کٔرِو سا سپرے, پَتہٕ ٲسۍ أسۍ وَنان یُس ہَسا مطلب اَسہِ یہِ فروٗٹلیٹ سِٹیجَس پٮ۪ٹھ مطلب ییٚتَس کَرٕ بہٕ یہِ یُس اَسہِ سپرے شڈوٗلَس منٛز چھِ, یَتھ چھِ أسۍ وَنان مایٹ ٲسۍ أسۍ وَنان اَکھ اٮ۪سَنشَل سپرے فروٗٹ ڈٮ۪ولَپمٮ۪نٛٹ سٮ۪کَنٛڈ سِٹیجَس پٮ۪ٹھ,
اِنسیکٹس ٲسِتھ وَنان کٔمۍ کٔرٕن اَتھ کٔرِو سا فروٗٹ لیٹ پی سایزَس پٮ۪ٹھ تہٕ فروٗٹ ڈیولپمینٹ سایکلس پٮ۪ٹھ ایسنشل سپرے. گوٚو ٹوٹل اَگر أسۍ وٕچھو أسۍ چھِ ترٛے ایسنشل سپرے مایٹن تہٕ اِنسیکٹ. کُنہِ ساتہٕ چھِ وَنان کانٛہہ کٔمۍ تُہۍ دوا بلایا چھِ گژھان, مَگر أسۍ چھِ نیٖڈ بیسٕڈ یِم اَسہِ اِنسیکٹسایڈ یا ایکیرسایڈ یا مایٹسایڈ یِم چھِ أسۍ نیٖڈ بیسٕڈ وَنان. تۄہہِ یِتھ کَنۍ ووٚنوُ کہِ أسۍ کرو سر حظ مطلب کار کرو وۄنۍ مطلب اَتس سر یہِ فارمرن وُنیُک تام کوٚرمُت چھُ سُہ چھُ کوٚرمُت, سُہ ہٮ۪کو نہٕ أسۍ واپس کٔرِتھ کینٛہہ. وٕنکیٚس چھُ میون مقصد کہِ تُہۍ کہِ کۭژاہ یہِ گژھِ مطلب آسٕنۍ وٕنکیٚنس گژھِ آسُن مطلب بہٕ واتا اوتُے مطلب اگر أسۍ وٕچھان چھِ فروٗٹ ڈیولپمینٹ مطلب پی لیٹ سٹیج پٮ۪ٹھ چھِ أسۍ وَنان اگر ہسا پانٛژھ مایٹ آسو تیٚلہِ کٔرِو سا سپرے, کیازِ پن چھُ آسان تمہِ دۄہ لۄکُٹ سایز, اگر سُہ اثر انداز گوٚو سُہ ہیٚکہِ تمی ساتہٕ ڈیمیج گٔژھِتھ, کُل ہیٚکہِ نہٕ برونٛہہ کُن پٔکِتھ کینٛہہ. مگر یُس وِد دَ مطلب ٹایم نیرنہٕ سۭتۍ چھِ پنُک وتھرُک سایز بڑان تہٕ نٔتیٖجہٕ کیاہ چھِ نیران کہِ یُس مطلب کُلِس پنٕنۍ کانٛہہ ریزِسٹنس یا پن ؤتھرس چھِ, اگر اتھ زٕ مایٹ آسن ترٛےٚ مایٹ آسن دہ مایٹ بۄن بۄن اگر آسہِ اتھ مطلب تیٚلہِ ہیٚکو أسۍ پرٲرِتھ. مگر یُتھُے یہِ دہ مایٹ کراس کرِ یا دہ پٮ۪ٹھ کرو أسۍ وَنو زٔمیٖندار بٲیِس نہ اَتہِ چھِنہٕ ژےٚ پرٛارُن کینٛہہ, أمۍ کوٚر اِکنامِک تھرٛیش ہولڈ کراس, أمِس پَزِ اتھ منٛز سپرے کَرٕنۍ. اتھ منٛز چھِ یوٗنیورسٹی سپرے شڈوٗلَس منٛز اَسہِ مطلب مُختٔلِف تھٲیمٕتۍ یہِ دوا مطلب فینزا یہِ یُس یہِ چھُ فینزا کُیِن چھِ, اتھ منٛز چھُ اَسہِ پایرومیسِپِن تھوٚمُت چھُ, اتھ منٛز چھُ ساینا پایروفین تھوٚمُت, اتھ منٛز چھُ مطلب یہِ اَمہِ برونٛہہ اوس اَسہِ یُس اوس تھوٚمُت سَمر سپرے اویِل تہِ. اگر فینزا کُیِن وٕچھو 40 ml پٔر 100 لیٖٹر آف واٹر پَزِ أمِس استعمال کَرُن. اگر سپایرومیسِفِن یہِ تہِ 40 ml پٔر 100 لیٖٹر آف واٹر. اگر ساینو پایرافین یہِ چھِ اَسہِ 30 ml پٔر لیٖٹر آف واٹر. ہُم چھِ 40 ml 40 ml پٔر 100 لیٖٹر آف واٹر. یِم چھِ 30 مطلب 30 ml ساینو پایرافین 30 ml پٔر 100 لیٖٹر آف واٹر رِکَمنٛڈ کَران. اچھا سَر, اگر وٕنکیٚس کانٛہہ زٔمیٖندار بوے ییٚژھِ سَمر سُپرے اویِل کَرُن, وٕنکیٚس چھِ اَتھ کَنوینِیَنٛٹ کَنڈِشَنٕز کہِ سُہ کَرِ سَمر سُپرے اویِل؟ تھوڑا چھِ مطلب یُس مطلب کینٛہہ سِٹیج چھِ آسان مطلب یُس یِم سَمر سُپرے اویِل چھِ أسۍ چھِ کینٛہہ سِٹیج ٲسۍ اَسہِ مخصوٗص کوٚرمُت مطلب اَتھ منٛز یُس پَتہٕ یہِ زیادٕ چھِ مطلب ٹیمپریچَر زیادٕ روزان, ٹیمپریچر سۭتۍ چھِ ہیٚکان چانٕس چھِ آسان فایٹوٹاکسِٹی گژھنَس. یِتھ کٔنۍ مےٚ برونٛٹھٕے کوٚر عرض کہِ مطلب کہِ أسۍ چھِنہٕ مطلب یہِ تھوٚمُت أزکِس سِٹیجَس منٛز مطلب لیٹر آن کینٛہہ, یہِ اوس اَسہِ تھوٚمُت تھوڑا فروٗٹ ڈیولپمینٹ سیکنٛڈ سِٹیجَس منٛز. تہٕ یُس ٹیمپریچر بَڑان چھُ ییٚمہِ سۭتۍ پَتہٕ نٔتیٖجہٕ کہِ فایٹوٹاکسِٹی ہُنٛد چھُ خطرٕ, تَوَے چھِنہٕ اَسہِ پَتہٕ فروٗٹ ڈیولپمینٹ بہتر چھُ یہِ. اَگر ہورے پٮ۪ٹھ یُس سپرے شڈوٗلَس منٛز اگر تَتھ آسہِ کٲنٛسہِ کینٛہہ کوٚرمُت مطلب تَمہِ حِساب وٕنکیٚنَس وۄنۍ رِکَمنٛڈ کَرُن, مےٚ چھُ باسان مطلب یُس یوٗنیورسٹی سپرے شڈوٗل چھُ یِمَن پَزِ تَمی حِساب پَکُن. کیونکہِ سَر یۄس یوٗنیورسٹی رِکَمنڈیشَن ٲس کینٛہہ دۄہ برونٛٹھ دِژمٕژ تَمہِ ساتہٕ اوس تِمو لیوٚکھمُت تُہۍ ہیٚکِو سَمر سُپرے اویِل کٔرِتھ. چلے سَر, ییٚتٮ۪ن چھُس بہٕ اَکھ کۄسچَن یَژھان نیُن, بَس اَکھ کۄسچَن, کیونکہِ یہِ چھِ میجارٹی وٕنکیٚس کویریٖز. ایفِڈٕ سۭتۍ یُس زَن سَر بٕلیک لِیَر چھِ کھَسان سانٮ۪ن ژوٗنٛٹھٮ۪ن پٮ۪ٹھ, ہاے یَتھ أسۍ کٲشِر پٲٹھۍ چھِ وَنان, ایفِڈٕ سۭتۍ حظ کٔژ ہاے, اَتھ چھا کانٛہہ تدبیٖر کہِ یہِ وۄتھِ, چاہے أسۍ کانٛہہ سُپرے کَرو یا بیٚیہِ کینٛہہ؟ بولو تۄہہِ مطلب یُس یِم سیکِنٛگ ٹایپ اِنسیکٹٕس چھِ یِم چھِ لگاتار آسان یہِ جوٗس رَس ژَہان پَنَن منٛز, نٔتیٖجہٕ کیٛاہ چھِ نیران مطلب نٔتیٖجہٕ چھِ گژھان یہِ کہِ ییٚمہِ ساتہٕ یِم چھِ کَران ہانی ڈِو کھنٛڈ آف سِکریشَن, تَتھ کیٛاہ چھِ گژھان کٲم سُہ چھِ پَتہٕ کھَسان مطلب یُس تَتھ مطلب ییٚمہِ ساتَن تَتھ چھِ کھَسان پَتہٕ اَکھ بٕلیک فنٛگَس سوٗٹی مولڈ, سُہ چھُ تَتھ کَران مطلب کرٛیٚہۍ یاڈ سٲرسٕے پَنَس وَنَس یہِ چیٖز. گۄڈٕنٮ۪تھٕے چھِ اَسہِ آسان گۄڈٕ ایفٮ۪کٹ کَرُن کَنٹرول, أسۍ چھِ گۄڈٕنٮ۪تھ وَنان زٔمیٖندار بٲیِس کہِ بٕتھِ گوٚژھ نہٕ گژھُن بیٚیہِ پرٛابلِم کینٛہہ. گۄڈٕ کُنہِ ساتہٕ چھِ وَنان گۄڈٕ کَرٕ حظ بہٕ ہُہ دَوا کِنہٕ یہِ دَوا, تَمہِ خٲطرٕ چھِ پَتہٕ فنٛجے سایڈَس یُس سوٗٹی مولڈ بٕلیک فنٛگَس چھِ تَتھ خٲطرٕ پَزِ مطلب ویسے تہِ چھِ پَتہٕ نارمَل سٕپرے آسان کَرٕنۍ فنٛجے سایڈ تہٕ سُہ ہیٚکہِ تَمہِ سۭتۍ پَتہٕ کَنٹرول گٔژھِتھ. چلے سَر, بہٕ وَنہٕ پَنٕنۍ تھوڑا ایٚکٕسپیٖریَنٕس ییٚتٮ۪ن, حالانٛکہِ یہِ چھُ آز برونٛٹھ 10-12 ؤری کَتھ, تَمہِ ساتہٕ اوسُس بہٕ واریاہ لۄکُٹ تہٕ ایٚگرِکَلچَرٕچ ٲس نہٕ مےٚ زیادٕ اِنفارمیشَن کینٛہہ. یہِ واقعہ گٔیو اَسہِ سۭتۍ تہِ اَکہِ دۄہ تہٕ پَتہٕ پیٚیہِ اَسہِ فاینٔلی ژوٗنٛٹھۍ صاف کَرٕنۍ, سۄ ہاے نہٕ تَمہِ پٮ۪ٹھ ختم کینٛہہ مے بی شاید. آ سَر بِلکُل, مطلب کیونکہِ ہاے کھٔژ اَکہِ لَٹہِ تہٕ یہِ چھِ مےٚ پَنٕنۍ اَکھ ایٚکٕسپیٖریَنٕس واریاہ پرٛٲنۍ, تہٕ میجارٹی زٔمیٖندار چھِ پَتہٕ یی کَران کیونکہِ اَکہِ لَٹہِ کھٔژ ہاے, تَوَے چھِ وَنان بہتر یُتھُے تۄہہِ باسہِ پاپلیشَن گٔے بِلڈ اَپ تیٚلہِ چھُ ضروٗری سُپرے کَرُن. یُس سون رِوایتی اوس کہِ سُپرے اَکھ ٲسۍ أسۍ کَران تہٕ
تمہِ سۭتۍ اوس سورُے کَنٹرول گژھان، مگر یُس زَن نِظام چھُ رۄب سُنٛد یہِ چھُ دۄہ کھۄتہٕ دۄہ بَدلان، ٹیمپیچَر ویریشَنٕز چھِ یِوان، کٕلایمیٹِک چینٛج چھُ، تہٕ لُکَن تہِ پَزِ کہِ مَشوَرٕ ہیوٚن وقتہٕ وقتہٕ ییٚمہِ ساتہٕ تِمَن کانٛہہ پریشٲنی واتہِ، یِم زَن لوکَل ایٚکٕسپٲٹٕس چھِ تِمَن نِش گژھُن، کے وی کے چھِ ڈِپاٹمنٹ آف ہارٹِکَلچَر طرفہٕ چھِ ایٚکٕسپٲٹٕس آسان، تہٕ شُکریہ سَر تۄہہِ اِمپاٹَنٹ وقت دِنہٕ خٲطرٕ، تہٕ اِنشاء اللہ بیٚیہِ کَرو تۄہہِ سۭتۍ جلدی کُنہِ نٔیِس ٹاپِکَس پٮ۪ٹھ مُلاقات، تہٕ اُمید چھِ سٲنۍ یِم زٔمیٖندار بایا آسہِ یِمو آسہِ ہیٚچھمُت کینٛہہ تہٕ اَتھ پٮ۪ٹھ کَرن عمل، تاکہِ یۄس یِہُسٕچ ایٚکٕسپیٖریَنٕس آسہِ یہِ گژھِ نہٕ بیٚیہِ دُبارٕ رِپیٖٹ کینٛہہ، تِمَن آسہِ پَتہ کہِ اگر یِژھ کانٛہہ سُچویشَن بیٚیہِ گٔے فیوٗچرَس منٛز اَسہِ کیٛاہ چھُ کَرُن۔